برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح الجامعس اندر چھُ حدیث مبارک، فرمووُکھ، من احب ان یجد طعم الایمان، یُس تہِ تۄہہِ منٛز ایمانُک مزٕ چھُ یژھان ژٕہُن، ییٚمِس ایمان ٹوٹھ، یُس ایمانس چھُ یژھان مزٕ تُلُن، فلیحب المرء لا یحبہ الا للہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس میون اُمتی چھُ یژھان ایمانُک مزٕ ژٕہُن، ایمانس مزٕ تُلُن، رسول اللہ صلی اللہ علیہ وسلم فرمو، امہِ خٲطرٕ چھُ فارمولا، امہِ خٲطرٕ چھُ اصوٗل، کٲنٛسہِ نیک انسانس سۭتۍ محبت کرُن الا للہ۔ اتھ گژھِ مقصد آسُن، خٲلص آسُن رب العالمین سٕنٛز رضا۔ یعنی کٲنٛسہِ سۭتۍ محبت کرُن، نیک انسانس سۭتۍ، یہِ فرمو ایمانُک مزٕ ژٕہُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَمیُک چھُ مشہوٗر حدیث مبارک، ییٚمیُک راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرماوان، أسۍ ٲسۍ نمازِ خٲطرٕ کھڑا گٔمٕتۍ، یعنی اقامت اوس سپدیومُت، تکبیر اوس آمُت وننہٕ، دپنہٕ۔ فرماوان، أتھۍ دوران ژٔج أکِس شخصس کرٛٮ۪کھ نیٖرِتھ۔ اکھ عرٲبۍ آو، گامُک روزن وول آو، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، اقامت ٲس سپدیمٕژ۔ أمی کوٚر عرض، سوال کوٚرُن حضرت پیغمبر کریم صلی اللہ علیہ وسلمس، متی الساعة؟ أمۍ سُنٛد سوال اوس، مےٚ ؤنِو قیامت کر یی یا رسول اللہ صلی اللہ علیہ وسلم؟ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، یہِ سوال بوٗز حضرت رحمت للعالمین صلی اللہ علیہ وسلمو، امہِ پتہٕ کٔر اَسہِ نماز ادا۔ ییٚلہِ نماز اختتام وٲژ، امہِ پتہٕ کوٚر رسول اللہ صلی اللہ علیہ وسلمن صحابن کُن مخاطب سپدِتھ، فرمووُکھ، این السائل عن الساعة؟ سٲیِل کوٚت گوٚو؟ سوال کرن وول کوٚت گوٚو؟ أمۍ دوٚپ، حٲضِر حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم، موجود حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، ول نزدیٖک پہمتھ۔ امہِ پتہٕ چھُس یورٕ سوال کران۔ حضرت رسول اکرم صلی اللہ علیہ وسلم پرژھان چھِس، وما اعددت لها فهي قائمة؟ مےٚ وَن تہٕ، ییٚمہِ قیامتُک ژےٚ سوال کوٚرُتھ، اَمہِ خٲطرٕ کیٛاہ چھے ژےٚ تیٲری؟ یہِ ژےٚ مےٚ سوال پرٛژھُتھ، یہِ ژےٚ مےٚ سوال کوٚرُتھ قیامتس متعلق، بہٕ چھُس یہِ وۄنۍ یورٕ ژےٚ سوال کران، اے قیامتس متعلق سوال کرن والہِ، مےٚ وَن، اَمہِ خٲطرٕ کیٛاہ چھے ژےٚ تیٲری؟ أمۍ ووٚن واپس جواب، دوٚپُن، ما اعددت لها من کبیر عمل۔ کانٛہہ بٔڑ عملہ نہ حض نظرِ گژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ بٔڑ عملہ چھم نہٕ تیٲری خٲطرٕ، کانٛہہ بٔڑ عمل چھم نہٕ نظرِ گژھان یا رسول اللہ صلی اللہ علیہ وسلم، غیر انی احب اللہ ورسولہ۔ وۄنۍ گوٚو اکھ عمل ہا چھم، سُہ گوٚو ٹوٹھ چھُم پروردگار، بیٚیہِ چھُس محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس مُسلمانس یِم زٕ چیٖز گٔے حٲصِل، تٔمۍ سُنٛد دُنیا تہِ گوٚو آباد، تٔمۍ سُنٛد آخرت تہِ گوٚو آباد۔ اَمہِ ہیوٚر چھُیی نہٕ کینٛہہ۔ ییٚمِس پٔزۍ پٲٹھۍ رۄب فِکرِ توٚر، ییٚمِس پٔزۍ پٲٹھۍ توحیٖدٕچ کتھ تٔر فِکرِ، ییٚمِس پٔزۍ پٲٹھۍ توٚر فِکرِ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، رۄب چھُم گواہ، أمۍ سُنٛد دُنیا تہِ گوٚو آباد، أمۍ سُنٛد آخرت تہِ آباد۔ أمِس سوال کرن وٲلِس پرٛژھُکھ، وۄنۍ کیٛاہ چھُے ژےٚ قیامتٕچ تیٲری؟ دوٚپُن، بٔڑ عملہ نہ حض کانٛہہ نظرِ گژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو اکھ عمل حض چھم، اکھ عمل حض چھم، سُہ گوٚو، انی احب اللہ ورسولہ۔ بہٕ حض چھُس محبت کران پننِس پالن ہارس سۭتۍ، بہٕ حض چھُس محبت کران پننِس رب العالمینس سۭتۍ، بیٚیہِ حض چھُم ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمٲیِس، تیٚلہِ بوز ژٕ، فانت مع من احببت۔ اگر ژٕ یقیٖن سان یہِ محبتُک اظہار چھُکھ کران، تیٚلہِ بوز جواب، تیٚلہِ تھاو ژٕ پژھ تہٕ یقیٖن، ژےٚ تُلی پروردگار محشرس اندر تِمن سۭتۍ یِمن سۭتۍ ژٕ محبت کرکھ۔ انسانس گژھِ ٹوٹھ آسُن رویہِ زٔمیٖنس پٮ۪ٹھ۔ حضرت رسول کریم صلی اللہ علیہ وسلم فرمٲیِس، ییٚمِس سۭتۍ ژےٚ محبت چھُے، تٔمِس سۭتۍ تُلی ژےٚ محشرس اندر پروردگار۔ فرماوان حضرت انس رضی اللہ تعالیٰ عنہ، اسلام قبول کرنہٕ پتہٕ، اسلام قبول کرنہٕ پتہٕ فرماوان، فما فرح المسلمون بشيء بعده الاسلام اشد مما فرحوا به۔ اسلام قبول کرنہٕ پتہٕ چھِنہٕ أسۍ تیٖژ زانٛہہ خوشی حٲصِل گٔمٕژ، ییٖژ خوشی امہِ دۄہ گٔے، ییٚلہِ بیان یہِ کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، یہِ اوس ساروی کھۄتہٕ اسلام قبول کرنہٕ پتہٕ اَسہِ خوشی ہُنٛد دۄہ۔ ییٚلہِ یہِ پیغام اَسہِ بوو، حضرت رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، مسلمانو، ییٚمِس سۭتۍ محبت، تٔمۍ سٕے سۭتۍ تُلِو پروردگار۔ صحابۃ الکبارن اوس محبت رب العالمینس سۭتۍ، تِمن اوس محبت محمد عربی صلی اللہ علیہ وسلمس سۭتۍ، اور یِہوٚے بنیو وجہ، امی فرمان سۭتۍ گٔے تِم امہِ موٗجوٗب خۄش۔ تِم ٲسۍ زانان، اَسہِ چھُ ٹوٹھ رب العالمین، اَسہِ چھُ محبت کران ساروی کھۄتہٕ رویہِ زٔمیٖنس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رب چھُ فرماوان امی قرآنِ مجیدس اندر، فرماوان، والذین آمنوا اشد حبا للہ۔ مومنن چھُ ساروی کھۄتہٕ ٹوٹھ آسان۔ مومن چھُ آسان خداے سٕنٛدِس محبتس اندر، رب سٕنٛدِس محبتس اندر، یِم چھِ آسان شدت پسند۔ رب سٕنٛدِس محبتس اندر چھِنہٕ یِم کمپرومائز کران۔ رب سٕنٛدِس محبتس اندر چھِنہٕ یِم ملاوٹ کران۔ والذین آمنوا اشد حبا للہ۔ کیازِ یِم چھِ زٕ چیٖز، اکھ گوٚو غلو، بیٛاکھ گوٚو جفا۔ غلو چھُ ونان، اگر انسان کٲنٛسہِ ہٕنٛدِس محبتس اندر حدوٗد پار کرِ، اتھ چھِ ونان غلو کرُن۔ یِتھ کٔنۍ أسۍ پٔتمٮ۪ن اُمتن ہُنٛد حال چھِ وٕچھان، تِمن تہِ اوس پننٮ۪ن پیغمبرن سۭتۍ محبتٕے، تِمن ٲس نہٕ، اللہ بچٲیِن، تِہنٛز نفرت، تِمن اوس محبت پننٮ۪ن پیغمبرن سۭتۍ، لیکن اتھ محبتس اندر گٔے تِم اعتدال نٮ۪بر۔ یعنی پیغمبرس ووٚنُکھ کُنہِ ساتہٕ خۄداے سُنٛد نیٚچُو، پیغمبرس ووٚنُکھ کُنہِ ساتہٕ یہِ چھُ بٲگراون وول، یہِ چھُ دِنہٕ وول، یہِ چھُ یٲری کرن وول، یہِ چھُ مشکل کشا، یہِ چھُ فریادس واتن وول۔ یِتھ کٔنۍ ییٚمۍ اُمتن تہِ ووٚن، یِتھ کٔنۍ ییٚمۍ قومن تہِ ووٚن، ہے فلٲنۍ جایہِ کھولُکھ ییٖتۍ ؤری یِنہٕ وول، ہے فلٲنِس سۭتۍ گوٚو یِتھ کٔنۍ، فِستٲنۍ کوٚر یِتھ کٔنۍ۔ اور جفا چھُ، غلو چھُ ونان، ییٚلہِ کُنہِ چیٖزس اندر یہِ محبتُک پار چھُ انسان کران، حدوٗد چھُ پار کران، اتھ چھِ ونان غلو۔ یہِ تہِ چھُنہٕ اسلامس اندر اجازت۔ یِتھ کٔنۍ أسۍ زانان چھِ، أسۍ ہیٚچھنٲے حضرت رسول کریم صلی اللہ علیہ وسلمن پننہِ ذاتِ مبارکس متعلق فرمووُکھ، عبداللہ و عبداللہ و رسولہ، بہٕ چھُس خۄداے سُنٛد بندٕ، بیٚیہِ چھُس تسُنٛد رسوٗل۔ اگر وۄنۍ أسۍ أڑ ہن ژٹو اتھ، یعنی دپو عبد نہٕ کینٛہہ، رسوٗلٕے ہوت، اتھ چھِ ونان غلو کرُن۔ یعنی یہِ چھُ محبت کران، یہِ چھُ محبتس گرٛکھ لگان، اتھ چھُنہٕ یہِ برداشٕے گژھان، دپان نہ حض عبد نہٕ کینٛہہ، عبد گوٚو فلٲنۍ تہِ، فِستٲنۍ تہِ۔ عبدیتس اندر چھِ أسۍ تہِ یِوان، پتہٕ ییٚلہِ ونان دپان نہ حض یان مانو نہٕ أسۍ کینٛہہ۔ تِم چھِ مانان رسوٗلٕے ہوت۔ بظٲہِر چھِ یِم کران کتھ بُنیادس پٮ۪ٹھ، یِمن چھُ یہِ محبت آسان، لیکن اتھ چھِ ونان غلو۔ اور بیٛاکھ چیٖز گوٚو، سُہ گوٚو جفا۔ جفا چھِ ونان کم کرُن۔ جفا چھِ ونان کم کرُن، یعنی محبتس اندر اعتدال، بۄن وسُن، اتھ چھِ ونان جفا۔ یِم دۄشوے چیٖز چھِنہٕ اسلامس اندر اجازت۔ اور بحیثیت مسلمان چھِ أسۍ زانان، رسول اکرم صلی اللہ علیہ وسلمو ییٚمہِ ساتہٕ یہِ دُنیا ترٛوو، ییٚمہِ ساتہٕ دُنیا منٛز درٛایہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، حدیث مبارکٕکۍ الفاظ چھِ، ثم نصب یدہ فجعل یقول، فرماوان، پنُن دستِ مبارک ٲسۍ آسمانس کُن تُلان حضرت رسول اکرم صلی اللہ علیہ وسلم، زبٲنہِ مبارکس پٮ۪ٹھ ٲسۍ الفاظ، وفی رفیق الاعلیٰ، بہٕ چھُس پننِس رفیق اعلیٰ سۭتۍ ملاقاتُک خواہاں۔ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دستِ مبارک چھُ آسمان اولس کُن کھڑا کٔرِتھ حضرت رسول کریم صلی اللہ علیہ وسلم پننہِ زبٲنۍ مبارکس پٮ۪ٹھ یِم الفاظ انان، وفی رفیق الاعلیٰ، وفی رفیق الاعلیٰ۔ فرماوان، ییٚلہِ روح قبض گوٚو، جسمِ مبارکہٕ منٛز درٛاو روح نٮ۪بر، یعنی انتقال کوٚر حضرت رسول اکرمن صلی اللہ علیہ وسلمن۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ روح جسمہٕ منٛز الگ گوٚو، یہِ دستِ مبارک آو وار وار، یہِ پیوٚو پتھر زمینس پٮ۪ٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، موتُک گوٚو اعلان، انتقال کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور امہِ ساتہٕ گوٚو اتھ محبتس اندر کھڑا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ کوٚر اعلان، دوٚپُن، اگر کانٛہہ ماجہِ ہُنٛد گوٚبُر ونہِ، دُنیا منٛز درٛاو محمد عربی صلی اللہ علیہ وسلم، بہٕ کرس گردن جُزا جسمہٕ نِش۔ یعنی یہِ چھُ محبتس اندر یِم الفاظ بیان کران۔ دوٚپُن، بہٕ زُرناون نہٕ، بہٕ کرن سُہ شخص قتل یُس ونہِ دُنیا منٛز درٛاو حضرت محمد عربی صلی اللہ علیہ وسلم۔ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ، یہِ اوس پننِس گرس اندر، یہِ اوس بازرس اندر۔ أمۍ تہِ بوٗز یہِ خبر، دُنیا منٛز درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر چھُ آمُت، یہِ گوٚو گُرِس پٮ۪ٹھ سوار۔ یہِ گوٚو گُرِس پٮ۪ٹھ سوار۔ امہِ پتہٕ آو، ووت حجرے عائشہس نزدیٖک۔ روایتن اندر چھُ آمُت، گُرِس پٮ۪ٹھ اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرماوان، گُرِ پٮ۪ٹھ ووت بۄن حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ ژاو مسجد نبویس اندر، مسجد نبوی کراس کٔرِتھ ژاو حجرے عائشہس اندر۔ روایتن اندر چھُ آمُت، کٲنٛسہِ سۭتۍ کٔر نہٕ کتھ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ فرماوان، سیوٚدُے ژاو حجرے عائشہس اندر۔ اور عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حجرس اندر چھُ جسمِ مبارک، روحن چھُ پرواز کوٚرمُت۔ جسمِ مبارک چھُ چارپایہِ پٮ۪ٹھ رسول کریم صلی اللہ علیہ وسلم۔ اکھ گوٚو واز پرُن، بیٛاکھ گوٚو کرٛیٚہن ماز چھُ ژھٮ۪نان۔ کیٛاہ حالات آسن امہِ ساتہٕ مدیٖنس اندر؟ رحمت للعالمین صلی اللہ علیہ وسلم، جسمِ مبارک چھُ چارپایہِ پٮ۪ٹھ۔ ابو بکر صدیق ژاو رضی اللہ تعالیٰ عنہ، رحمت للعالمین صلی اللہ علیہ وسلم سُنٛد جسمِ اطہر چھُ چارپایہِ پٮ۪ٹھ، روحن چھُ پرواز کوٚرمُت، کپڑ ژادرا چھِ پٮ۪ٹھٕ ترٲیِتھ، جسمِ مبارکس رسول کریم صلی اللہ علیہ وسلمس۔ صدیق اکبر رضی اللہ تعالیٰ عنہ ژاو، أمۍ وُچھ رحمت للعالمین صلی اللہ علیہ وسلم سُنٛد جسمِ مبارک چھُ چارپایہِ پٮ۪ٹھ تہٕ روحن چھُ پرواز کوٚرمُت۔ چادر چھِ جسمِ مبارکس پٮ۪ٹھ ترٲیِتھ، یہِ جسمِ مبارک چھُ چارپایہِ پٮ۪ٹھ۔ اتھ جسمس چھُ نزدیٖک صرف عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، کیازِ نیبرٕ کن چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ تلوار ہٮ۪تھ کھڑا۔ کُس ماجہِ ہُنٛد گوٚبُر انہِ پننہِ زبٲنۍ پٮ۪ٹھ الفاظ، ییٚمہِ دُنیا درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم؟ تٔمِس چھُ تیٚلہِ موتس سۭتۍ ملاقات کرُن۔ صحابو منٛز چھُنہٕ کٕہٕنۍ ہٮ۪کان جُرأت کٔرِتھ۔ أنٛدرٕ کَنۍ چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بیٚیہِ چھُ رحمتن للعالمین سُنٛد جسمِ مبارک چارپایہِ پٮ۪ٹھ۔ اتھ چارپایہِ پٮ۪ٹھ یہِ جسمِ مبارک، اتھ چھِ پٮ۪ٹھٕ ژادرِ مبارک بچھٲیِتھ۔ یعنی جسمِ مبارک چھُ ڈٲنپِتھ، اتھ چھُ پٮ۪ٹھٕ آمُت پردٕ کرنہٕ اکہِ معموٗلی ژادرِ ہُنٛد۔ اور صدیق اکبر رضی اللہ تعالیٰ عنہ ژاو، اتہِ چھُ جسمِ مبارک ژادرِ تل، ژادر تُجِکھ تھوٚد رویہِ مبارکس حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ جُکووُکھ ہنا پنُن پان، کیازِ چارپاے چھُ بۄن آسان۔ اور چارپایہِ نِش جُکووُکھ پنُن پان۔ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہن ژادر تُجُکھ تھوٚد رویہِ مبارکہٕ پٮ۪ٹھ۔ امہِ پتہٕ کٔرٕکھ گۄڈٕنیُک کٲم، بوسہٕ دِتُکھ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ بوسہٕ دِتُکھ۔ یہِ زانہِ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ دُنیا منٛز درٛاو رحمت للعالمین صلی اللہ علیہ وسلم۔ مسلہٕ اوس صحابن گژھان، یِم ٲسۍ لاران لاران یِوان، نہ حظ، فلٲنۍ جایہِ گوٚو اختلاف، فلٲنۍ مسلس اندر گوٚو اختلاف، یہِ چیٖز حظ آو حٲیِل، یہِ چیٖز حظ آو ٹھوٚر یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کیٛاہ حظ کرو؟ حل اوس ونان محمد عربی صلی اللہ علیہ وسلم۔ رحمت للعالمین درٛاو دُنیا منٛز۔ کیٛاہ حال آسہِ امہِ ساتہٕ بنیومُت صدیق اکبر رضی اللہ تعالیٰ عنہس؟ یا واریاہ سفر کٔرِتھ گُرِس پٮ۪ٹھ، مسجد نبوی کراس کٔرِتھ ژاو حجرہ عائشہ اندر، ژادر تُجن جسمِ مبارکہٕ پٮ۪ٹھ تھوٚد، رویہِ مبارکہٕ پٮ۪ٹھ تھوٚد، پننِس پانس دِتُن ہنا جُکاو۔ امہِ پتہٕ کٔرٕن گۄڈٕنِچ کٲم، بوسہٕ دِتُن حضرت رسول کریم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ ییٚلہِ بوسہٕ مۄکلووُن دِتھ، چشمانِ مبارک چھُس اوٚش ہاران۔ کٲشُر معنی گوٚو کرٛیٚہن ماز آس پھٹنس، کیازِ یار گوٚو جُدا۔ رحمت للعالمین درٛاو دُنیا منٛز۔ صدیق اکبر رضی اللہ تعالیٰ عنہ چھُ چشمانِ مبارک اوٚش ہاران۔ حضرت رسول کریم درٛاو صلی اللہ علیہ وسلم دُنیا منٛز۔ اور امہِ پتہٕ چھُ فرماوان، بأبی انت و امی یا نبی اللہ۔ لوٚگ یہِ حظ میون مول موج بلاے یا رسول اللہ صلی اللہ علیہ وسلم، طبت حیا و میتا۔ ژٕ حظ اوسُکھ زندگی منٛز تہِ پاک، ژٕ حظ چھُکھ مرنہٕ پتہٕ تہِ پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ صدیق اکبر رضی اللہ تعالیٰ عنہ بوسہٕ دِتھ یِم الفاظ فرماوان، طبت حیا و میتا، ژٕ حظ اوسُکھ زندگی منٛز تہِ پاک، ژٕ حظ چھُکھ مرنہٕ پتہٕ تہِ پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ والذی نفسی بیدہ، مےٚ حظ چھے رب العالمین سٕنٛدرٕے، یہنٛدِس دستِ مبارکس اندر میون جانِ مبارک، لا یجمع اللہ علیک موتتین۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ نہ حظ گژھن زٕ موت جمع کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ اما الموتۃ التی کتبت علیک، یُس ژےٚ موت مقدرس اندر اوسُے ربن لیوٗکھمُت، یُس موت چٲنِس مقدرس اندر اوس رب العالمینن لیوٗکھمُت، فقد متها، سُہ موت حظ ووتُے ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ محبت، مومن ہیٚچھناوان، مومنس گژھِ نہٕ محبتس اندر نہ غلو گژھُن، نہ جفا گژھُن۔ اور صدیق اکبر رضی اللہ تعالیٰ عنہ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس جسمِ مبارکس نزدیٖک، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ییٚمہِ موتُک ژٕ حق چھُکھ تھاوان، سُہ موت حظ سوٗزُے ژےٚ پروردگارن۔ ییٚمہِ موتُک ژٕ حق چھُکھ تھاوان، فقد متها، سُہ موت حظ گوٚو ژےٚ پٮ۪ٹھ وارد یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تھٲوٕکھ یہِ ژادر جسمِ مبارکس پٮ۪ٹھ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ درٛاو نٮ۪بر کُن مسلہٕ سمجھاونہِ، کیازِ نٮ۪برٕ چھُ بدل مسلہٕ کھڑا گوٚمُت۔ نٮ۪برٕ چھُ فاروق اعظم کھڑا گوٚمُت۔ یہِ چھُ دپان، کانٛہہ ماجہِ ہُنٛد گوٚبُر ہیٚکہِ نہٕ ؤنِتھ۔ نٮ۪بر درٛاو صدیق اکبر رضی اللہ تعالیٰ عنہ۔ نٮ۪بر درٛاو، امہِ پتہٕ کٔرِن رۄب سٕنٛدۍ تعریٖف۔ تعریٖفو پتہٕ پوٚر خطبہٕ حضرت رسول کریمس متعلق حضرت صدیق اکبر رضی اللہ تعالیٰ عنہن۔ گۄڈٕ فرمووُکھ فاروق اعظم رضی اللہ تعالیٰ، اے عمر رضی اللہ تعالیٰ، بیٚہہ پتھر، بیٚہہ پتھر۔ لیکن فاروق اعظم رضی اللہ تعالیٰ عنہ گوٚو نہٕ بیٚہنہٕ خٲطرٕ تیار۔ یہِ چھُنہٕ ماننٕے، یہِ چھُنہٕ بوزنٕے کٲنٛسہِ ہُنٛد۔ صدیق اکبر رضی اللہ تعالیٰ عنہ الگ سایڈس نیران، امہِ پتہٕ خطبہٕ کران شروع، رۄب سٕنٛدۍ کران تعریف، حمد و ثنا پتہٕ خطبہٕ پران صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اے مسلمانو، بوٗزِو کتھ، فمن کان منکم یعبد محمدا، تۄہہِ منٛز یُس محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز عبادت اوس کران، سُہ مسلمان بوٗزِن، سُہ مسلمان زٲنِن، فإن محمد قد مات، سُہ زٲنِن محمد عربی صلی اللہ علیہ وسلمن ترٛوو دُنیا، محمد عربی صلی اللہ علیہ وسلمن کوٚر انتقال، محمد عربی صلی اللہ علیہ وسلمن ترٛوو دُنیا، تِمن پیوٚو دُنیا ترٛاوُن۔ اے میانیو یارو، اے میانیو بایو، اے خطبہٕ بوزن والیو، فمن کان منکم یعبد محمدا فإن محمد قد مات۔ یُس تۄہہِ منٛز محمد عربی صلی اللہ علیہ وسلم سٕنٛز عبادت اوس کران، سُہ زٲنِن تٔمۍ سُنٛد خۄداے موٗد، سُہ زٲنِن دُنیا منٛز درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ومن کان یعبد اللہ، ومن کان یعبد اللہ، یُس تۄہہِ منٛز خۄداے سٕنٛز عبادت کران، یُس تۄہہِ منٛز عبادت خۄداے سٕنٛز کران، فإن اللہ حی لا یموت، خۄدایس نہ چھُ موت، بیٚیہِ چھُ ہمیشہِ زِندٕ روزن وول۔ یہِ چھُ خطبہٕ پران۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ اَنٛد کُن بوٗزِتھ۔ ییٚلہِ أمۍ بوٗز، فاروق اعظم دپان، ییٚلہِ مےٚ یِم الفاظ بوٗزۍ، مےٚ ژوٚل زنٛگن زُو نیٖرِتھ۔ مےٚ دوٚپ، پزی چھُ درٛامُت دُنیا منٛز رحمتاً للعالمین صلی اللہ علیہ وسلم، بلکہِ کوٚرُکھ قرآنِ مجیدٕچ یہِ آیت پیش، فرمووُکھ، انک میت و انہم میتون۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تہِ چھِو دُنیا ترٛاوُن۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم ژےٚ مخالفت کرن وٲلۍ، یِم کٲفِر، یِمن تہِ چھُ یہِ دُنیا ترٛاوُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ غرض، أسۍ چھِنہٕ دُنیاہَس اندر روزنہٕ خٲطرٕ آمٕتۍ کینٛہہ۔ اَسہِ تہِ چھُ یہِ دُنیا ترٛاوُن، اَسہِ تہِ چھُ یَتھ دُنیا منٛز ییٚمہِ زندگی ہُنٛد اختتام لَبُن۔ رحمتاً للعالمین تہِ درٛاو ییٚمہِ دُنیا منٛز، اور اَسہِ تہِ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ نیرنہٕ پتہٕ کرِ اَسہِ جمع پروردگار۔ نیرنہٕ پتہٕ کرِ اَسہِ جمع پروردگار۔ امی ٲس فرماوان موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، وعن عائشة قال سمعت رسول اللہ یقول، موج فرماوان، بہٕ ٲسٕس بوزان از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ موج دٔپِتھ گوٚو عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ مسلمانو، یِمن صحابن ٲسۍزیو محبت کران، یِمن سۭتۍ محبت کرُن، یہِ چھُ ایمان، یہِ چھُ ایمان۔ یِنہٕ یِمن سۭتۍ بغض ٲسِو تھاوان، یِمن سۭتۍ حسد ٲسِو تھاوان، یِنہٕ یِمن سۭتۍ، یعنی یِم ٲسِو تنقید ٲسِو یِمن کران۔ مسلمانو، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یِہے موج فرماوان رضی اللہ تعالیٰ عنہا، فرمان، قالت سمعت رسول اللہ یقول، بہٕ اوسُس بوزان از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم صحابۃ الکبار ٲسۍ تیٖتۍ حساس، یِم ٲسۍ تیٖتۍ وفادار، یِم ٲسۍ تیٖتۍ امانت دار۔ یِم ٲسۍ تیٖتۍ امانت دار۔ تُہۍ وٕچھِو، ییٚلہِ ابو ذر ژاو رضی اللہ تعالیٰ عنہ، اَتہِ اوس آرام ترٛٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ واپس درٛاے۔ ییٚلہِ دوٚیمہِ لٹہِ ژایہِ، ییٚلہِ ترٛیٚیمہِ لٹہِ ژایہِ، بیدار اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ذر فرماوان، ؤلِو میانیو بایو، مسلمانو، صحابن تنقید کرن والیو، صحابہٕ ٲسۍ تیٖتۍ امانت دار، یعنی یۄس جسمِ مبارکس ژادر ٲس پٮ۪ٹھٕ ؤلِتھ، اتھ ژادرِ ہُنٛد رنگ تہِ کوٚر صحابۃ الکبارو بیان۔ تِم ٲسۍ تیٖتۍ امانت دار، تِم ٲسۍ ژادرِ ہُنٛد رنگ تہِ بیان کران۔ مسلمانو، از چھُ یِمنٕے صحابن تنقید گژھان۔ فرماوان موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دپان، مےٚ بوٗز از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، یحشر الناس یوم القیامہ۔ اے ام المؤمنین، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دۄہ چھُ یِنہٕ وول، ییٚلہِ سارنٕے جمع کرِ رب العالمین، ییٚلہِ اولین و آخرین أکسٕے مٲدانس اندر جمع کرنہٕ، راوی چھُ حضرت عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، يحشر الناس يوم القيامة۔ اے عائشہ رضی اللہ تعالیٰ عنہا، دۄہ چھُ یِنہٕ وول، ییٚلہِ سارنٕے أکسٕے مٲدانس اندر جمع کرِ رب العالمین۔ اور امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمن، فرمونس، اے عائشہ، یہِ آسہِ سُہ دۄہ، یہِ آسہِ سُہ وقت، یہِ آسن تِم ایام، یہِ آسہِ سُہ ساعت۔ اے عائشہ، أکسٕے مٲدانس اندر کرِ اولین و آخرینن جمع حضرت رب العالمین جل شانہ جل جلالہ۔ لیکن عائشہ، یہِ آسہِ سُہ دۄہ حفاة عراة غرلا۔ اے عائشہ رضی اللہ تعالیٰ عنہا، لیکن امہِ دۄہ آسن سٲری انسان ننگ۔ اے عائشہ، امہِ دۄہ آسن سٲری کھۄرنن وٲلۍ۔ اے عائشہ، امہِ دۄہ آسن سٲری لُکھ بے ختنہٕ۔ ییٚلہِ یہِ بوٗز حیادار ماجہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، یہِ آسہِ محشرُک مٲدان، اہن حض، سٲری آسہِ نہ امہِ دۄہ الف ننگا، یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ حفاة عراة غرلا، عائشہ اکھ آسن پلو ولٲے، اے عائشہ بیٚیہِ آسن کھۄرنن وٲلۍ، اے عائشہ بیٚیہِ آسن بے ختنہٕ۔ ییٚلہِ یہِ بوٗز حیادار ماجہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، قلت یا رسول اللہ الرجال والنساء جميعا۔ نہ حض، امہِ دۄہ کیٛاہ حال آسہِ، ییٚلہِ مرد تہٕ مستورات الف ننگہٕ آسن یِکوَٹے، یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ چھِ موج سوال کران حضرت رسول کریم صلی اللہ علیہ وسلمس، نہ حض، امہِ دۄہ کیٛاہ آسہِ شرم و حیاہُک پاس، شرم و حیاہُک لحاظ، یا رسول اللہ صلی اللہ علیہ وسلم؟ اے عائشہ رضی اللہ تعالیٰ عنہا، ينظر بعضهم إلى بعض۔ اے عائشہ، یہِ آسہِ یُتھ کٔٹھِن دۄہ، یہِ آسہِ تیُتھ سخت دۄہ۔ عائشہ، أکِس آسہِ نہٕ جُرأت گژھان بیٚیِس کُن پننہِ چشمہٕ تُلنٕچ۔ عائشہ، یہِ آسہِ تیوٗت سخ دۄہ، عائشہ، یہِ آسہِ تیوٗت سخ دۄہ۔ ادٕ آسہِ انسٲنیت الف ننگا، لیکن کانٛہہ ماجہِ ہُنٛد گوٚبُر آسہِ نہٕ جُرأت کران، بہٕ تُلہٕ ہا پننہِ نظرِ بیٚیہِ سٕنٛدِس جسمس کُن۔ عائشہ، سٲری آسن پننہِ فکرِ رٔٹمٕتۍ۔ الأمر أشد من أن ينظر بعضهم إلى بعض۔ عائشہ، سٲری آسن پننہِ فکرِ ؤلمٕتۍ۔ عائشہ، سٲری آسن پننہِ پریشٲنی ؤلمٕتۍ۔ عائشہ، سارنٕے آسہِ پننہِ نفسٕچ فکر۔ عائشہ، یہِ آسہِ سُہ دۄہ، کانٛہہ کرِ نہٕ کانٛہہ ماجہِ ہُنٛد گوٚبُر جُرأت، یعنی سُہ دی بیٚیِس کُن، بیٚیہِ سٕنٛدِس جسمس کُن نظر۔ یہِ فرمو حضرت رسول کریمن صلی اللہ علیہ وسلمن، بلکہ چھُ متفق علیہ حدیث، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، يقبض الله الأرض يوم القيامة۔ اے میانہِ اُمتیو، ییٚلہِ قیامت بپا سپدِ، ییٚلہِ قیامت بپا سپدِ، اے مسلمانو، یُس یہِ زٔمیٖن چھُ، اتھ رٹہِ پننِس پنجس اندر رب العالمین۔ مسلمانو، یتھ زٔمیٖنس رٹہِ پننِس پنجس اندر رب العالمین۔ ويطوي السماء بيمينه، آسمانس رٹہِ پننِس دستِ مبارکس اندر، آسمانس رٹہِ پننِس دستِ مبارکس اندر حضرت رب العالمین جل شانہ جل جلالہ۔ امہِ پتہٕ کرِ اعلان، امہِ پتہٕ کرِ اعلان رب العالمین، ثم يقول، ثم يقول أنا الملك۔ اے جمع گژھن والیو، بہٕ چھُس بادشاہ۔ اے جمع گژھن والیو، بہٕ چھُس بادشاہ۔ أين ملوك الأرض؟ تسا دُنیہٕکۍ بادشاہ کتہِ؟ دُنیہُک ٹھاٹھ باٹھ تھاون وٲلۍ کتہِ؟ دُنیہٕکۍ آسن وٲلۍ کتہِ؟ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، اعلان کرِ رب العالمین، دُنیہکیو بادشاہو، دُنیاہس منٛز ظلم کرن والیو، دُنیاہس منٛز مار پیٖٹ کرن والیو، اعلان کرِ رب العالمین، أنا الملك، آز چھُس بہٕ بادشاہ، آز چھِ میٲنۍ بادشاہی، آز چھِ میٲنۍ جبٲری، آز چھِ میٲنۍ قہٲری۔ أين ملوك الأرض؟ اے دُنیہکیو بادشاہو، دُنیہکیو آسن والیو، دُنیہکیو حکمرانو، ؤلِو کٔرِو آز کتھا میانہِ دربار۔ مسلمانو، تُہۍ وٕچھِو خوف کیٛاہ اوس، تُہۍ وٕچھِو بیم کیٛاہ اوس، تُہۍ وٕچھِو مُسلمانو، صحابۃ الکبار ییٚلہِ یہِ سیٖرت ٲسۍ پران، ییٚلہِ یہِ پیغام ٲسۍ پران، مُسلمانو، یِہے موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ امام ترمذیَن اوٚنمُت روایت ترمذی شریفس اندر، فرماوان، شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ غلام، مےٚ حض چھُ غلام۔ کیازِ أسۍ چھِ رٮ۪وٲجی مُسلمان۔ تُہۍ وٕچھِو سُنتُک پیغام کیٛاہ چھُ۔ ییٚتہِ چھُ مُسلمان، ییٚلہِ مُسلمان گُزریو، پتہٕ چھُ أمۍ سُنٛد وٲرِث کانٛہہ کھڑا گژھان، پتہٕ چھُ مولوی صٲب وٲرِثن ہٕنٛدِ طرفہٕ لُکن یہِ پیغام واتناوان، ہے، ییٚمِس ما قرض کینٛہہ؟ لیکن مُسلمانو، یہِ چیٖز چھُ أسۍ قرضُکُے یوت معاملہٕ چھُ آمُت حدیثس اندر، لیکن یہِ انسانن کٲنٛسہِ آسہِ کھیوٚمُت، یہِ کٲنٛسہِ ہٕنٛدِس پراپرٹی غصب آسن کوٚرمُت، ہڑپ آسن کوٚرمُت، یہِ چھُنہٕ چلان اعلانہٕ سۭتۍ، یہِ چھُ چلان نکھٕ والنہٕ سۭتۍ۔ مُسلمانو، حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ غلام، مےٚ حض چھُ نوکر، بہٕ حض چھُس رئیس، یِم غلام چھِم خیانت کران، یِم چھِم مال کھٔٹِتھ تھاوان، یِم حض چھِ مےٚ سۭتۍ بددیانتی کران، یا رسول اللہ صلی اللہ علیہ وسلم، فکیف انا منہم؟ میون تہٕ یِہُنٛد معاملہٕ کیٛاہ سپدِ قیامتٕکۍ دۄہ، یا رسول اللہ صلی اللہ علیہ وسلم؟ بلکہِ لوٚگ یہِ عرض کرنہِ، نہ حض، یِم چھِ خیانت کران، یِم چھِ مال کھٔٹِتھ تھاوان، یِم چھِ بددیانتی کران، بہٕ چھُسکھ سزا دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أمۍ عرض کوٚر خدمت اقدسس اندر، رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، اذا کان یوم القیامۃ یحسب ما خانوک و عصوک و کذبوک و عقابک۔ اے صحابہ، اے سوال پرژھن والے، ییٚلہِ قیامت بپا سپدِ، یِم غلام تہِ گژھن کھڑا، ژٕ تہِ یِکھ کھڑا کرنہٕ، چٲنۍ تادیبی کاروٲیی، چون مار پیٖٹ، چون یِمن سۭتۍ چابُک چلاوُن، یہِ تہِ یی اَکہِ سایڈٕ کھڑا کرنہٕ، بیٚیہِ سایڈٕ یی یِہٕنٛز خیانت کھڑا کرنہٕ، یِہٕنٛز بددیانتی خیانت کرنہٕ، یہِ کھڑا کرنہٕ، یہِ یی رلاونہٕ۔ اگر معاملہٕ برابر اوس، ژٕ تہِ گوکھ آزاد تہٕ غلام تہِ گٔے آزاد۔ اے سوال کرن والیا، اگر ژےٚ چابُک اوسُتھ چلومُت، اگر ژےٚ یِمن مار پیٖٹ زیادٕ اوسُتھ کوٚرمُت، اگر ژٕ اعتدال نٮ۪بر اوسُکھ گوٚمُت، تیٚلہِ تھاو یاد، قیامتٕکہِ دۄہ ہیٚیی بدلہٕ، یِہنٛدِ بدلہٕ ذاتِ ذوالجلالِ حضرت اللہ۔ ظُلم کرن وٲلۍ، لوٗٹھ چلاون وٲلۍ، موٚزوٗرن زیادٕ زیادٕ کٲم ہٮ۪تھ موٚزوٗرۍ نہ دِنہٕ وٲلۍ۔ أمۍ صحابن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت ییٚلہِ بپا سپدِ، سون معاملہٕ کِتھ کٔنۍ حض گژھِ رفع دفع؟ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، اکھ گٔے چٲنۍ کاروٲیی، یُس ژٕ یِمن خلاف کران چھُکھ، یُس ژےٚ بظٲہر حق چھُے، بیٛاکھ گٔے یِہٕنٛز کمزوری، خیانت، یِم دۄشوے چیٖز یِنہٕ عدلٕچہِ ترکرِ اندر تولنہٕ۔ اگر معاملہٕ برابر اوس، ژٕ تہِ گوکھ آزاد، یِم تہِ گٔے آزاد۔ اگر وۄنۍ چٲنۍ کاروٲیی ٲس، یُس ژےٚ یِمن تادیبی کاروٲیی کٔرٕتھ، یُس ژٕ یِمن مار پیٖٹ چھُکھ کران، یُس ژٕ یِمن پٮ۪ٹھ لوٗٹھ چھُکھ چلاوان، یُس ژٕ یِمن پٮ۪ٹھ کٲم چھُکھ اعتدال نٮ۪بر ہٮ۪وان، اگر یہِ تمہِ نٮ۪بر گٔے، ییٚمِکۍ نہٕ یِم حقدار ٲسۍ، تیٚلہِ فرمووُے رسول کریم صلی اللہ علیہ وسلمن، تیٚلہِ چھُے محشرس اندر کھڑا گژھُن، اتھ چھُے جواب دیُن، اتھ ہیٚیی بدلہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، أمۍ ییٚلہِ یہِ جواب بوٗز حضرت رسول کریم صلی اللہ علیہ وسلمن ہُنٛد، فرماوان، بہٕ چھَس بچشمِ خود وٕچھان، یہِ گوٚو کُنجس أکِس منٛز، أمِس چھُ ودان وۄنۍ، أمِس چھُ چشمو اکھ اکھ اوٚش قطرٕ وسان، یہِ چھُ واریاہ زیادٕ ودان۔ ییٚلہِ أمۍ جواب بوٗز حضرت رسول کریم صلی اللہ علیہ وسلمن ہُنٛد، امہِ پتہٕ آو واپس، کٲشِر پٲٹھۍ گوٚو یٔڈ بٔرِتھ کوٚرُن ودُن۔ امہِ پتہٕ آو واپس خدمت اقدسس اندر، عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، اشہدک انہم کلہم احرار۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ژٕ روز حض یِمن غلامن متعلق مےٚ گواہ، یِم حض کٔرۍ مےٚ سٲری آزاد فی سبیل اللہ یا رسول اللہ۔ مےٚ نہ حض چھے تۄژھ، بہٕ نہ حض ہٮ۪کہٕ تتہِ برداشت کٔرِتھ، بہٕ نہ حض ہٮ۪کہٕ تتہِ جواب دہ بٔنِتھ۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ژٕ روز حض گواہ، بہٕ حض چھُس اعلان کران، بہٕ حض چھُس اعلان کران، بہٕ چھُس یِم سٲری غلام کران آزاد فی سبیل اللہ۔ صحابن ہٕنٛز سیرت، صحابن ہٕنٛز عظمت، یِم ٲسۍ تِم مسلمان، یِم روتلہِ ژھٲنٛڈۍ رسول کریٖمن صلی اللہ علیہ وسلمن، روتلہِ تہِ ٲسۍ نیران۔ دۄہلہِ اوسُکھ آلو کران، یِم ٲسۍ باغ ترٛاوان أتھی، یِم ٲسۍ عیال ترٛاوان أتھی، یِم ٲسۍ پنٕنۍ پریشٲنی أتھی ترٛاوان، یِمن ٲس پنٕنۍ غربت مٔشِتھ گژھان۔ ییٚلہِ آلو اوسُکھ کران، ییٚلہِ ژھانڈان اوسُکھ حضرت محمد عربی صلی اللہ علیہ وسلم، میانیو یارو، آز چھم تُہنٛز ضروٗرت، آز چھُم نہٕ مالٕے یوت ضروٗرت، آز چھُم تُہُنٛد جان تہِ ضروٗرت، آز چھُم تُہُنٛد وقار تہِ ضروٗرت، آز چھُم تُہُنٛد عزت تہِ ضروٗرت۔ یِم ٲسۍ نہٕ بُتھ پھِرن وٲلۍ بنان، یِم ٲسۍ پنٕنۍ راتھ تہِ قۄربان کران، یِم ٲسۍ پنٕنۍ دۄہل تہِ قۄربان کران، یِم ٲسۍ بعضے روتلہِ بیدار گژھان، دپان ٲسۍ، "واے پانو، آرام کوٚرُتھ واریاہ۔" یِمنٕے کروا تنقیٖد، یِمنٕے خلاف تُلوا أنٛگِش، یِمنٕے خلاف کروا پنٕنۍ پالسی مستحکم۔ یِم ٲسۍ تِم مسلمان، یِم چھِ تِم عظمت وٲلۍ، یِم پننِس گرس اندر ٲسۍ آرام تراوان، پتہٕ ٲسۍ بے آرام گژھان، پتہٕ ٲسۍ پنُن بستر أتھی تراوان، پتہٕ ٲسۍ پنُن مکان تراوان، پتہٕ ٲسۍ پنُن آرام تراوان، پتہٕ ٲسۍ یِوان حجرے مبارکس نٮ۪برٕ کن بیہنہِ، پتہٕ ٲسۍ راتھ گُزاران حجرے مبارکس نٮ۪برٕ کن۔ بعضے چھُ رٮ۪وایتس اندر آمُت، روتلہِ ٲسۍ انہِ گٹہِ نیران حجرٕ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ٲس نہٕ پتہ آسان نٮ۪برٕ کن ما چھُ کانٛہہ آسان۔ اتہِ اوس آسان مسلمان آرام ترٲوِتھ۔ یہِ اوس آسان اتھ چوکھٹس پٮ۪ٹھ، یہِ اوس اتھ براندس پٮ۪ٹھ آسان پنُن کلہٕ ترٲوِتھ۔ بظٲہر اوس آسان أمِس آرام، لیکن یہِ اوس آسان بیدار۔ یہِ اوس پرٛاران، کز کرٮ۪م حجرٕ منٛز آلو رسول کریم صلی اللہ علیہ وسلم۔ اے براندس پٮ۪ٹھ بیہن والہِ، میٚژِ پھلِچ چھِ ضروٗرت، آبہٕ بوتلہِ ہٕنٛز چھم ضروٗرت، آبہٕ مگہِ ہٕنٛز چھم ضروٗرت۔ رٮ۪وایتن اندر چھُ آمُت، اکہِ دۄہ درٛاے روتلہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اتہِ اوس اکھ مسلمان براندس پٮ۪ٹھ، أمۍ سٕے لوٚگ پایے مبارکہٕ سۭتۍ ٹھوکُر، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپنس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ٹھوکُر حض لوٚگُم۔ فرمونس، یارا، منٛگ کیٛاہ منٛگکھ؟ دوٚپُن، جنتس اندر چٲنۍ رفاقت یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس راتھ قۄربان کران، بہٕ حض چھُس دۄہ قۄربان کران، مےٚ حض پنُن عیال ترٛوومُت، مےٚ حض پنُن بستر ترٛوومُت، مےٚ حض پنُن مکان ترٛوومُت۔ بہٕ چھُس یِوان یتھ براندس پٮ۪ٹھ، بہٕ چھُس آمُت چٲنِس حجرس نٮ۪برٕ کن آرام ترٛاونہٕ خٲطرٕ۔ ییٚلہِ ٹھوکُر لوٚگُس، دوٚپنس، منٛگ کیٛاہ منٛگکھ؟ دوٚپُن، جنتس اندر چٲنۍ رفاقت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، بدل کینٛہہ منٛگ؟ دوٚپُن، بدل کیٛاہ چھُم ضروٗرت؟ مکان منٛگ، یہِ چھُ عارضی، صحت منٛگ، یہِ چھُ عارضی، بدل کانٛہہ چیٖز ژھانٛڈ، یہِ چھُ عارضی۔ مےٚ حض چٲنۍ رفاقت جنتس اندر ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، یارا، تیٚلہِ چھُ اتھ معاملس اندر سادُن حضرت محمد عربی صلی اللہ علیہ وسلمس بکثرت السجود، تیٚلہِ چھِ نوافل زیادٕ زیادٕ پرٕنۍ۔ اتھ معاملس اندر کر مدد حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِمن صحابن ہٮ۪کوا تنقیٖد کٔرِتھ؟ کتہِ یِہٕنٛز عمل، کتہِ سٲنۍ عبادت، کتہِ یِہٕنٛز روتل، کتہِ یِہٕنٛز دۄہل، کتہِ یِہُنٛد خرچاوُن؟ اور مسلمانو، قرآن مجیدن کوٚر بیان یِہُنٛد اکھ صفت، فرمووُکھ قرآن مجیدن، "وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔" یِم ٲسۍ تِم مسلمان، یِم ٲسۍ پانہٕ ضروٗرت مند آسان، یِم ٲسۍ پانہٕ حاجت مند آسان، یِم ٲسۍ پانہٕ بھوکا آسان، یِم ٲسۍ پانہٕ پیاسا آسان، لیکن یِم ٲسۍ بیٚیہِ سٕنٛز بۄچھِ محسوٗس کران، یِم ٲسۍ بیٚیہِ سُنٛد ضروٗرت محسوٗس کران۔ رۄبن کٔرِکھ قرآن مجیدس اندر تعریٖف، "وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔" یا رسول اللہ صلی اللہ علیہ وسلم، یِم برگزیدٕ انسان، یِمن ہا چھے پانس ضروٗرت آسان، یِم چھِ پانس ضروٗرت مند آسان، لیکن یِم چھِ بیٚیہِ سٕے ترجیح دِوان۔ یا رسول اللہ صلی اللہ علیہ وسلم، حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، ییٚلہِ مسلمان مکۃ المکرمہ پٮ۪ٹھ آیہِ ہجرت کٔرِتھ، یِم وٲتۍ مدینہ طیبس اندر۔ ہجرت کرن والٮ۪ن اندر اوس عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، یہِ آو ہجرت کٔرِتھ، یہِ ووت مدینہ طیبس اندر۔ یِم بنٲے بٲے بٲے، انصار تہٕ مہاجر۔ حضرت رسول کریمن صلی اللہ علیہ وسلمن، اے ہجرت کرن والیو، تُہۍ ترٛووُ مکان تہِ، تُہۍ ترٛووُ کارٕبار تہِ، تُہۍ ترٛووُ سورُے مکۃ المکرمس اندر، لیکن مدینٕکۍ چھِ وٕنکٮ۪ن تُہۍ پراران، مدینٕکۍ لُکھ چھِ استقبالس، مدینٕکۍ صحابہٕ چھِو تُہۍ نالہٕ متہِ رٹنہٕ خٲطرٕ تیار۔ ییٚلہِ یِم مسلمان مدینہ طیبس اندر وٲتۍ، اتہِ بنٲے یِم مہاجر تہٕ انصار بٲے بٲے حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ مسلمانو، رشتہٕ وٕچھِو، تُہۍ وٕچھِو محبت، تُہۍ وٕچھِو أسۍ کیٛاہ واتو أکِس اکھ، تُہۍ وٕچھِو اَسہِ کیٛاہ گژھِ أکِس اکھ تٔہی محبت آسُن، اَسہِ کوٗتاہ گژھِ أکِس اکھ سُنٛد عزت ٹوٹھ آسُن، اَسہِ کوٗتاہ گژھِ أکِس اکھ سُنٛد مال ٹوٹھ آسُن، اَسہِ کوٗتاہ گژھِ أکِس اکھ سُنٛد خوٗن ٹوٹھ آسُن۔ مسلمان عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ فرماوان، حضرت انس رضی اللہ تعالیٰ عنہ ییٚلہِ ہجرت کٔرِتھ آو، عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ مدینہ طیبس اندر، یہِ بنوو بوے مدینس اندر حضرت رسول کریمن صلی اللہ علیہ وسلمن سعد بن ربیعہ رضی اللہ تعالیٰ عنہ۔ اے سعد بن ربیعہ رضی اللہ تعالیٰ عنہ، یہِ چھُ آمُت مکۃ المکرمہ پٮ۪ٹھ، یہِ ژھُنُکھ تتہِ کھٲلِتھ، أمِس کھیوکھ مکان تہِ، أمِس کھیوکھ کارٕبار تہِ، أمِس کھیوکھ سورُے، یہِ چھُے دیٖنہٕ خٲطرٕ آمُت سورُے ترٛٲیِتھ، یہِ ووتُے مدینہ طیبس اندر، وۄنۍ چھُ یہِ چون بوے، أمِس چھُ چون بوے گٔنٛزراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے سعد بن ربیعہ رضی اللہ تعالیٰ عنہ، عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، أمِس چھُ چون بوے گٔنٛزراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر تیُتھ بٲے تون، یِمو کوٚر تیُتھ بھایی چارہ، یِمو کوٚر پانہٕ ؤنۍ تیوٗت محبت۔ مسلمانو، سیرت مبارک پٔرِو، وٕچھ کوٗت بھایی چارہ کوٚرُکھ، وٕچھ کِتھ تعریٖف کٔر یِمن رب العالمیٖنن، وٕچھ کمہِ تعریٖفٕکۍ چھِ یِم حقدار، وٕچھ کِژھ عظمت چھِ یِمن بیان کٔرمٕژ قرآنِ مجیدس اندر رب العالمیٖنن۔ سعد بن ربیعہ رضی اللہ تعالیٰ عنہ لوٚگ وننہِ أمِس عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہس، اے میانہِ بایا، ژےٚ ترٛووُتھ مکۃ المکرمس اندر سورُے، ژےٚ نہ چھُے کِہیٖنۍ پرواے، کیازِ بہٕ چھُس مدیٖنُک روزن وول، مےٚ حظ چھے رۄبن یٲری کٔرمٕژ، مےٚ حظ چھِ واریاہ باغات، بہٕ حظ چھُس یہِ مالہٕ دار، بہٕ حظ چھُس یہِ آسن وول۔ اے میانہِ بایا، ژٕ ہا گُزرووُکھ میون بوے محمد عربی صلی اللہ علیہ وسلمن۔ اے میانہِ بایا، ول یِکوَٹے بیٚہمو دۄشوَے بٲے، ول بہٕ ترٛاوَے وراثت برونٛہہ کَن، ول بہٕ وَنَے وراثت کۭژاہ چھَم، بہٕ وَنَے مےٚ کوتاہ چھُ مال، مےٚ کۭژاہ چھِ دولت، مےٚ کوٗتاہ چھُ جاہ و حشمت کوٚرمُت رب العالمیٖنن عطا۔ وۄنۍ گُزرووُکھ ژٕ میون بوے، وۄنۍ دِژُکھ مےٚ بھایی چارس اندر رسول کریم صلی اللہ علیہ وسلمن۔ اے میانہِ بایا، ول سا اتھ لاگو ترکڑ، اتھ کرو نٮ۪صبا نٮ۪صب، نٮ۪صب گوٚو چون تہٕ نٮ۪صب گوٚو میون، کیازِ ژٕ دِتُکھ مےٚ بوے حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ یہِ چھِ سیرت صحابہ، یہِ چھِ صحابن ہٕنٛز عظمت، یہِ چھِ صحابن ہٕنٛز کٲم۔ اور امہِ پتہٕ یُتُے یوت فرمویس نہٕ، امہِ پتہٕ لوٚگُس وننہِ، اے عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، یہِ گوٚو دُنیٲوی مال متاع۔ بیٛاکھ کتھ بوز، مےٚ چھُ رب العالمیٖنن زٕ گرٕ واجنہِ سوزمٕژ، مےٚ چھِ زٕ گرٕ واجنہِ نکاحس اندر۔ ول تُل پنٕنۍ نظر یِمن دۄن متعلق، یۄس ژےٚ پسند یی، تٔمِس دِمہٕ بہٕ طلاق، تٔمِس دِمہٕ بہٕ طلاق۔ سۄ گُزارِ عدت، عدت گُزارنہٕ پتہٕ اَنُن ژٕ پننِس نکاحس اندر۔ أسۍ گُزرٲے بٲے بٲے رسول کریمن صلی اللہ علیہ وسلمن۔ ییٚلہِ یہِ بوٗز عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہن، أمۍ دوٚپُس، بارک اللہ لک فی اہلک و مالک۔ میانہِ بایا، اتھ بٲے تٲنِس کٔرِن رٲچھ پروردگار، اتھ بھایی چارہس کٔرِن رٲچھ پروردگار۔ ژےٚ پنُن مال مبارک، ژےٚ پننہِ گرٕ واجنہِ مبارک، مےٚ ہاو صرف بازرٕچ وتھ، مےٚ ہاو بازرٕچ وتھ۔ درٛاو یہِ بازرس منٛز۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، یہِ اوس ژامن کٕنان، یہِ اوس ژامن کٕنان، یہِ اوس ژامن کٕننس اندر مٲہِر۔ یہِ درٛاو مدیٖنہٕ کِس بازرس اندر، یہِ درٛاو ژامن کٕننہٕ خٲطرٕ۔ لیکن وٕچھِو، کامیٲبی تہٕ کامرٲنی۔ ییٚلہِ یہِ ژامن کٕنِتھ اوس یِوان، اتہِ اوس زینان 600، اتہِ اوس زینان 500، داے ہتھ اوس گرِ تھاوان، داے ہتھ اوس تُلان، یہِ اوس واتان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یا چھم از دُہٕچ کمٲے، 500 حض زیٖنِم یا رسول اللہ صلی اللہ علیہ وسلم، 300 حض زیٖنِم، عیال تہِ حض چھُم، ضروٗرت تہِ حض چھم، پانس تہِ حض تھووُم یا رسول اللہ صلی اللہ علیہ وسلم۔ اسلامس تہِ چھنہٕ حض ضروٗرت، اسلامس چھنہٕ حض ضروٗرت۔ بہٕ عبدالرحمن بن عوف حض آس چٲنِس خدمتس اندر، یہِ حض چھُ چٲنِس خدمتس اندر مال پیش کران۔ ییٚلہِ صداقت، ییٚلہِ عظمت، ییٚلہِ انداز وُچھ رسول کریم صلی اللہ علیہ وسلمن، یورٕ دیُتُس دعا حضرت رحمتاً للعالمین صلی اللہ علیہ وسلمن۔ پتہٕ اوس کٲشِر پٲٹھۍ، ییٚلہِ میٚژ اوس تُلان، تتھ اوسُس سۄن بناوان پروردگار۔ وۄنۍ گوٚو کر بنوونس؟ ییٚلہِ سادن وول بنیو اسلامس، ییٚلہِ سادن وول بنیو پیغمبر اسلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یہِ چھِ عظمت یِمن صحابۃ الکبارن اللہ تعالیٰ ہن عطا کٔرمٕژ۔ یِم ٲسۍ خرچاون وٲلۍ، یِم ٲسۍ دِنہٕ وٲلۍ، یِمن منٛز اسلامن دۄہل، دۄہل کٔرٕکھ عطا، یِمن منٛز اسلامن روتل، روتل کٔرٕکھ عطا۔ پروردگارس منٛگو، رۄبا اَسہِ دِ یِمن سۭتۍ محبت کرنُک توفیق، رۄبا اَسہِ دِ یِمن سۭتۍ محبت کرنُک توفیق، رۄبا اَسہِ دِ یِمن سۭتۍ محبت کرنُک توفیق۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔